در چھا پانسٕے یہِ چھُ، آ، سورُے چھُ پننِسٕے وجوٗدس منٛز۔ اچھا، اچھا۔ آ، اَسہِ چھِ پانَس یہِ حب در بند چھُ پانسٕے نِش۔ یۄس یہِ نَیا خۄدایَن بنٲومٕژ چھَنہٕ، أسۍ بنٲومٕتۍ چھِ، اَتھ چھِنہٕ یہِ کینٛہہ۔ اَکھ، زٕ تہٕ اَکھ کٔژ گٔے؟ ترٛےٚ۔ ترٛےٚ تہٕ زٕ کٔژ گٔے؟ پانٛژھ۔ پانٛژھ تہٕ زٕ کٔژ گٔے؟ سَتھ۔ چھُنہٕ پانَس۔ چلو، مثال کَتھ۔ یۄس یہِ سَتَن سَتَن ہٕنٛز کَتھ چھِ، السلام علیکم۔ وعلیکم السلام۔ سۄ چھِ یِہوٚے سٲرٕے سۄ کَتھ یۄس یِمَن ہٕنٛز چھِ وَننہٕ آمٕژ یہِ۔ آ، سَتَن سَتَن ہٕنٛز۔ وۄنۍ چھِ اَتھ آسان، اَتھ حب در بندَس چھِ ہیٚچھناوان پَتہٕ وَنان پانَے رہبر کامہِ۔ کَتہِ کیٛاہ چھُ کَرُن، کیٛاہ نہٕ چھُ کَرُن۔ سُہ چھُنہٕ یِوان یَتھ پٮ۪ٹھ وَننہٕ کینٛہہ۔ چلو، وۄنۍ تۄہہِ ہووُ تۄہہِ۔ السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ تہٕ أسۍ چھِ وقتاً فوقتاً حٲضِر سپدان تۄہہِ برونٛٹھ کَنٮ۪تھ صوٗفی پروگرام ہٮ۪تھ۔ صوٗفی بُزرگن سۭتۍ چھِ أسۍ کَتھ کَران، روزان تہِ چھِ کَران تہٕ کَران تہِ روزو انشاء اللہ الرحمن۔ تہٕ وٕنکیٚنَس چھِ أسۍ آمٕتۍ جان أکِس بُزرگَس نِش، یِمَن ناو چھُ علی محمد بٹ۔ یِم روزان چھِ سرایہِ ڈنگرپورہ، یِم کہِ سُملہٕ پٮ۪ٹھ اگر أسۍ کھسو، سُملہٕ پٮ۪ٹھ چھِ 6-7 کِلوٗمیٖٹر، اگر أسۍ شالٹینگ پٮ۪ٹھ وسو، 8-9 کِلوٗمیٖٹر چھُ اوٚتام، یِہُنٛد تام سفر۔ تہٕ ؤلِو بوزو أسۍ علی محمدس نِش یِہِنٛدِ زندگی مُتعلق کَتھ باتھ، بیٚیہِ وَنُکھ رہبر کیٛاہ چھُو تۄہہِ حٲصِل کوٚرمُت تہٕ صوٗفیتُک مقام کیٛاہ چھُ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک، اَصٕل پٲٹھۍ، وارٕ پٲٹھۍ؟ الحمدللہ، شُکر خۄدایَس۔ علی باب، أسۍ چھِ آمٕتۍ، تُہۍ چھِو اَسہِ زانٲنی، أسۍ چھِ ییٚتھی نزدیٖکٕے شِلوار پٮ۪ٹھ، محمد لطیٖف چھُ اَسہِ ناو۔ أسۍ چھِ صوٗفی بُزرگن سۭتۍ کَتھ باتھ کَران۔ ٹھیٖک۔ تہٕ اَسہِ ؤنۍ تو مُرشِد کیٛاہ چھُو تۄہہِ حٲصِل کوٚرمُت تہٕ کوٗت ٹایم گوٚمُت چھُ یَتھ سۭتۍ؟ بیٚیہِ چھُ مےٚ بوٗزمُت تُہۍ چھِو یَتھ شٲعری سۭتۍ تہِ کَران۔ آ، کَران چھِ، کَران۔ حضرت، گۄڈٕ وَنہٕ بہٕ پَنُن تعارُف۔ مےٚ چھُ ناو علی محمد بٹ۔ روزان چھُس سرائے ڈنگر پورِ۔ تحصیٖل چھُ سوناواری سُمبل۔ ییٚتی چھُس زامُت تہِ تہٕ ییٚتی چھُس پَتھیومُت تہِ۔ تہٕ یَتھ صوٗفیتَس سۭتۍ یُس یہِ فقرتُک قصہ چھُ، اَتھ منٛز چھُ اِنسان وقتاً فوقتاً ییٚلہِ اَتھ منٛز اَژان چھُ، پَتہٕ چھُ حٲران گژھان اِنسان۔ پَتہ چھَنہٕ آسان کینٛہہ، بہٕ کوٚت واتہٕ، بہٕ کَتہِ آسہٕ، مےٚ کیٛاہ دٔلیٖل چھےٚ۔ حیرت چھُ کھٮ۪وان۔ بہٕ کِتھ پٲٹھۍ آوُس یَتھ ضربَس منٛز؟ گۄڈٕ کَرٕ بہٕ سۄے کَتھ۔ حالانکہِ حیثیت چھَنہٕ میٛٲنۍ سۄ کینٛہہ بُزرگَن نِش۔ مےٚ چھُ پَنٕنۍ پیٖرِ کٲمِلَن ووٚنمُت، پَنٕنِس پانَس گژھِ دیُن زیٖرو لقب۔ بے شک۔ أسۍ ییٚلہِ لیکھان لیکھان چھِ یِوان، دٔچھِنۍ دٔچھِنۍ چھُ اَسہِ لیکھُن اَصلی۔ اَسہِ چھُ لیکھُن۔ دٔچھِنۍ دٔچھِنۍ۔ ییٚلہِ أسۍ زیٖرو لیکھو، پننِس پانَس دِمو أسۍ زیٖرو۔ پَتہٕ کھالو اَتھ بیٛاکھ زیٖرو، بہٕ چھُس نہٕ کِہیٖنۍ۔ پَتہٕ کھالو بیٛاکھ زیٖرو، بہٕ چھُس نہٕ کِہیٖنۍ۔ پَتہٕ کھالو زیٖرو، زیٖرو، زیٖرو گٔے واریاہ لٲن، بہٕ نسا چھُس نہٕ کِہیٖنۍ۔ پَتہٕ ییٚلہِ رہبرِ کٲمِل أمِس عنایت کران چھُ، أمِس کھالہِ یورٕ کَنہِ یہِ اَکھ، یہِ چھُ بَنان واریاہ۔ یہِ چھُ بَنان واریاہ۔ اَتہِ چھُنہٕ پَتہٕ ساسَن تہِ شُمار روزان، بے شک۔ لَچھَن چھُنہٕ شُمار روزان کینٛہہ۔ عنایت چھِ بَنان۔ تہٕ بہٕ اوسُس لۄکُٹ، بہٕ اوسُس پوٗنٛژمہِ پَران۔ پوٗنٛژمہِ اوسُس پَران تہٕ لال صٲبِ آرگٲمِس اوس پروگرام مُجگُنٛڈ۔ اچھا۔ مُجگُنٛڈ اوس سُہ یِوان، اَتہِ اوس تٔمِس کینٛہہ واریاہ گَرٕ تہٕ اَکھ گَرا اَکھ اوس، تٔمِس اوس ناو ماما گے، تٔمِس وَنان ماما پۄہَل۔ تِہُنٛد اوس سُہ یِوان، اَتہِ اوس أمِس محفِل۔ بہٕ اوسُس پوٗنٛژمہِ پَران، مےٚ کیٛاہ تَرِ ہے محفِل فِکِر تہِ کیٛاہ تَرِ ہے؟ لۄکُٹ بَچہٕ۔ لۄکُٹ بَچہٕ اوسُس۔ البتہ أمِس اوس یہِ سون محمد عبداللہ گنایی اَمہِ دۄہ گٮ۪ونہِ۔ اچھا۔ اور۔ یِمن ابوٗ کاک چھِ وَنان۔ یِمن أسۍ وَنان ییٚتہِ ابوٗ ٹوٹھ یا ابوٗ کاک چھِ وَنان۔ أمِس اوس یہِ لۄکُٹ ہیٚچھان، یہِ گُلزار احمد گنایی اوس أمِس سۭتۍ ہیٚچھان، یہِ تہِ اوس لۄکُٹ۔ مے سُنٛد پٲنٛژمہِ اوس یہِ تہِ پَران تَمہِ ساتہٕ۔ یہِ اوس ییٚتہِ اکثر ڈانٛگر پوٗرے۔ أمۍ ووٚن، دوٚپُن، اَسہِ محفِل حظ لال صٲبَس، ٹٲٹھِس چھُ گژھُن گٮ۪وُن۔ بہٕ تہِ یِمہٕ ہا۔ دوٚپُن، اَدٕ اَسہِ ییٚتہِ آسہِ۔ أسۍ گٔے زٕ ژور لۄکٹی لۄکٹی، زٕ ترٛےٚ تُلۍ مےٚ بیٚیہِ سۭتۍ تہٕ أسۍ گٔے اور۔ سُہ، اَمیُک اوس سَخ شوق بوزنُک یہِ تار۔ فِکرِ کیٛاہ تَرِ، کٲم اوس گژھان، یہِ سارنٕے کھَشان اوس گژھان، یہِ اوس گژھان زبردست۔ ییٚلہِ أسۍ اور گٔے، اَتہِ ییٚلہِ گٮ۪وُن لوٚگ، بہٕ وَنہٕ مۄختصرٕے، ییٚلہِ گٮ۪وُن لوٚگ، لال صٲبَس ٲس، کٔرِن خۄدا غریٖقِ رحمت، أمِس ٲس کَپَر ژادر آسان۔ یہِ چھُ بِہِتھ ہُتھ کوٗنَس منٛز، یَپٲرۍ کِنۍ چھُ گٮ۪ونَس لوٚگ تہٕ أسۍ چھِ یوکُن شُرۍ پٲٹھۍ یوکُن بِہِتھ۔ مگر بہٕ اوسُس شکلہِ اَصٕل۔ شکلہِ اوسُس بہٕ اَصٕل۔ ماشاء اللہ، تُہۍ چھِو وٕنکیٚس تہِ شکلہِ اَصٕل۔ مےٚ اوس مَستہ وَستہ تہِ اَصٕل پٲٹھۍ۔ تہٕ جناب عالی، لال صٲبَن گٔنٛڈ مےٚ نظر۔ لال صٲب آرگٔنۍ۔ لال صٲب آرگٔنۍ۔ أمۍ گٔنٛڈ مےٚ نظر، یہِ چھُنہٕ نظر ڈالان کینٛہہ۔ ییٚلہِ کٲنٛسہِ نظر گنٛڈو، پَتہٕ چھُنہ مٔنٛزۍ تھکان، أسۍ چھِ پٮ۪وان چِٹوار کَرُن۔ نہ، یہِ چھُنہٕ کَران یہِ کینٛہہ۔ یہِ چھُ یِتھَے پٲٹھۍ مےٚ نظرِ تھاوان۔ بہٕ چھُس کھوژان، بہٕ چھُس تھاوان کَلہٕ بۄن کُن۔ وۄنۍ چھُس دِوان دولہٕ نظر أمِس کُن، اَتہِ چھِ مے نظر۔ یہِ چھُنہٕ نظر ڈالان کینٛہہ۔ بہٕ کھوٗژُس۔ مےٚ کوٚر ہُمن پننٮ۪ن سۭتۍ زیٖر، ہے سا ژَلو۔ دوٚپُکھ، کیٛازِ؟ بہٕ ہا کھوژان، پیٖر صٲبَس چھُ نظرِ مے۔ یہِ تہِ چھُم یاد، اَمہِ ساتہٕ چھُ یہِ ٹوٹھ وَنان، ٹوٹھ بٲتھ، أمۍ لولہٕ نارن زٲج میٲنۍ وَس، ریٚہہ نہٕ تَتھ دۄہ نہٕ تَتھ۔ پَتہٕ چھُ چلان، لال صٲب چھُنہٕ مےٚ نظر ڈالان کینٛہہ۔ خبر یہِ کیٛاہ وٕچھان، مگر بہٕ چھُس کھوژان، بہٕ چھُس تھاوان کَلہٕ بۄن کُن، مٔنٛزۍ دِوان دولہٕ نظر، اَتہِ وٕچھان۔ تام دوٚپ مےٚ ہُمن، ہے سا ژَلو۔ کوٚر اَسہِ پرواز ژَلُن۔ یِتھ پٲٹھۍ سُہ جانوَر چھُنہ کَران پَرَن، یِتھ پٲٹھۍ سُہ وَتھ ژَلنہٕ وِزِ، اَمی آیہِ چھُنہ تڑپھان وۄنۍ ژَلنہٕ خٲطرٕ۔ تہٕ لال صٲبَس باسیو پنٛنہِ جایہِ، یہِ ووٚتھ تھوٚد۔ أمۍ دوٚپ، أمِس گٮ۪وُن نہ کٔرۍزٮ۪ن بنٛد، یہِ توٚر ہُتھ بیٚکِس کمرَس منٛز۔ أمِس قبر ژادر کَلہٕ پیٚٹھۍ۔ مےٚ دوٚپ، ہُمن ہے ؤتھِو۔ أسۍ حظ ؤتھۍ تہٕ آے أسۍ ژٔلِتھ۔ آے کَتھا کہِ بہٕ چھُس نہ لۄکُٹ شُر۔ اہن حظ، بیٚیہِ چھُ شُرِس خیالَس۔ تِم ٲسٕس بہٕ سَنٲنی اَتھ۔ ییٚلہِ بہٕ لگ بگ 20، 21 وُہُر ووتُس بہٕ۔ چٲنِس سَرَس خٲر ٲسِن، مےٚ ہیوٚتُن گژھُن یہِ۔ بہٕ چھُس دَپان، بہٕ وَنہٕ ہا کٲنٛسہِ، بہٕ کَرٕ ہا کینٛہہ۔ اچھا۔ آ، مےٚ گوٚژھ کانٛہہ وَنُن کَتھا، اچھا۔ بہٕ کَرٕ ہا کینٛہہ کَتھا، بہٕ کَرٕ ہا کینٛہہ کَتھا، بہٕ کَرٕ ہا کینٛہہ۔ یہِ چھُنہ ہُہ اَمہِ کِنۍ أسۍ۔ مگر اَمیُک مطلب چھُ مےٚ شَکٕے، یہِ چھُنہٕ مےٚ شَکٕے یہِ۔ تَمہِ وِزِ شُرۍ خیالَس ٲسۍ۔ بہٕ چھُس گژھان أکِس پیٖرَس، بوزان چھُس فلٲنۍ پیٖر چھُ تہٕ گژھان ہَتَس، مےٚ حظ گوٚژھ کینٛژھا۔ بوزان بیٚکِس پیٖر سُنٛد، مےٚ حظ گوٚژھ، ژےٚ لۄکُٹ، ژٕ کیٛاہ کَرَکھ؟ اَتھ دوران حظ گٔے کٲم، یورٕ اوس یِوان سلام صٲب، سُہ اوس کوسیُک۔ اچھا۔ سُہ چھُ عبدالسلام گنایی۔ یہِ اوس یور یِوان، أمِس ٲس ییٚتہِ محفلہ وحفلہ تہِ آسان، تہٕ أمِس نِش گوس بہٕ۔ أمۍ ؤنۍ مےٚ کَتھ تہِ۔ أمۍ ؤنۍ مےٚ کَتھ تہِ۔ اَتھ کَتھِ سۭتۍ تہِ تھوٚو زیٖرَس، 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 زیٖرَس چھُس پَکان۔ بیٛاکھ آو، سُہ اوس کَشتواڑُک، بُدرَوُک۔ أمِس تہِ ووٚن، أمِس ووٚن ہُمہِ برونٛٹھ گۄڈٕ۔ سلام صٲبنہِ برونٛٹھ ووٚنُم أمِسٕے گۄڈٕ۔ أمۍ تہِ ووٚن کیٛاہ تام کَتھا۔ مگر چھُس بہٕ۔ یِمَن کیٛاہ اوس کَشتواڑ کٮ۪ن ناو؟ تٔمِس اوس ناو غلام نبی اِندراوی۔ اچھا، غلام نبی۔ اَمہِ علاوٕ اوس اَسہِ ییٚتہِ شمہٕ صٲب، سُہ اوس ییٚتہِ، تٔمِس اوس ناو صٲبِ ژھۄندِنۍ، اَصلی پیٖر اوسمُت، سُہ اوس شمہٕ صٲب۔ شمہٕ صٲب ترٛگام۔ تٔمِس نِش اوسُس بہٕ اکثر و بیشتر وۄتھان بیٚہان۔ اچھا، تِمن کُس اوس؟ نَبہٕ صٲب ژھۄندٕنۍ؟ نَبہٕ صٲب ژھۄندٕنۍ۔ أمِس سۭتۍ تہِ اوسُس بہٕ وۄتھان بیٚہان، بوزان کَتھ۔ تڑپ ٲسٕم نہٕ یہِ۔ کینٛژھا گوٚژھ بہٕ بوزُن، کینٛژھا گوٚژھ مےٚ۔ اَکہِ دوران حظ چھُس بہٕ کَتھِ سۭتۍ، اَکہِ دۄہ آورٕ کیٛاہ تام، اَکہِ دۄہ بَنیو شبِ جُمعہ چھُ، شبِ جُمعہَس منٛز چھُس بہٕ بِہِتھ۔ چٲنِس سَرَس خٲر ٲسِن۔ وَنُن اوس نہٕ یہِ کینٛہہ، مگر وَنُن چھُ پٮ۪وان۔ یہِ چھُ یہِ میٖڈیا قٕصہٕ۔ بہٕ حظ چھُس بِہِتھ پنٛنِس کَتھِ سۭتۍ، کامہِ سۭتۍ چھُس بہٕ آوُر کیٛاہ تام، مگر بِستَرَس منٛز چھُس بہٕ، پَتھ کُن چھُم ڈۄکھا ترٛٲومٕتۍ، پٔتۍ کِنۍ چھُم ڈۄکھا کیٛاہ تام، بہٕ چھُس پھِران تَتھ یہِ پھِران۔ مےٚ حظ کٔر قۄدرَتَن عنایت، ییٚمیُک مےٚ اِنتظار اوس، تہِ چھُ مےٚ غزلَس منٛز تہِ لیوٗکھمُت۔ کیٛاہ حظ؟ تہٕ بَنے عنایت۔ عنایت کیٛاہ بَنے؟ دروازٕ گوٚو پانَے یَلہٕ۔ یِتھ پٲٹھۍ سُہ مےٚ نِش بِہِتھ چھُ، تِتھَے پٲٹھۍ بیٖٹھ مےٚ نِش۔ تہِ ہٮ۪کہٕ نہٕ ؤنِتھ بہٕ ٲسۍ کَم، یہِ چھَنہٕ آس قۄدرت۔ آ۔ تہٕ پَتہٕ کیٛاہ کوٚر یِمو؟ یِمو ییٚلہِ پَنٕنۍ کامہِ ہُنٛد کٔر، یِمَن کیٛاہ اوس کَرُن، تَمہِ پَتہٕ ییٚلہِ یِمو درٛاے تہٕ بہٕ ییٚلہِ ووٚتھُس، مےٚ چھُ پَنُن پان باسان عٲرقہٕ سٔرۍ۔ پَلو چھِ ییٖتیٛاہ آمٕتۍ عٲرقہٕ سٔرۍ، چیٖرٕنۍ، مطلب یِم چیٖرٕنۍ لایق چھُ۔ چیٖرِم تہِ پَتہٕ۔ اچھا۔ صُبحَس ووٚتھُس بہٕ سیٚدیوس أکِس پیٖرَس نِش، مےٚ دوٚپُس، یِتھ پٲٹھۍ گٔے کیفیت آز، یارا مےٚ وَن سا بہٕ کیٛاہ کَرٕ؟ مگر مےٚ چھُنہٕ تَران فِکرِ، بہٕ چھُسا ہوٲیی پَکان کِنہٕ بہٕ چھُس زٔمیٖنی، بہٕ چھُس مَس اَمہِ ساتہٕ۔ أمِس روٚٹُس بہٕ، أمۍ کَرِ مےٚ مۄنہِ، أمۍ دِژ مےٚ أچھَن منٛز ترٛٲونم زٮ۪و۔ دُشمنی چھِ۔ سُہ گُزریو، خۄدا کٔرِنَس گیجی رحمت مغفرت کٔرِنَس۔ یِم کٕم صاحب ٲسۍ؟ سُہ تہِ اوس اَکھ خۄداے سُنٛد ٹوٹھا اَکھ۔ جناب علی، أمِس کٔر مےٚ کٲم۔ أمِس دِتۍ مےٚ واریاہ، بہٕ اوسُس بیٚیہِ دَپان، أچھَن منٛز پَنٕنۍ زٮ۪و، دُشمَنی أچھَن منٛز، پھِروٕنۍ زٮ۪و۔ دوٚپُن، اَمے خٲطرٕ چھُ اَسہِ پٮ۪وان سٲرٕے عُمر راوراوٕنۍ۔ ژےٚ چھِ پَکنَسٕے منٛز گوٚمُت دستگیٖری۔ مےٚ دوٚپُس، بہٕ کیٛاہ کَرٕ؟ دوٚپُن، مےٚ چھِنہٕ نظرِ یِوان، بہٕ کیٛاہ ہٮ۪کَے ؤنِتھ ژےٚ، ژٕ کیٛاہ چھُے کَرُن؟ ژٕ کیٛاہ کَرَکھ؟ مےٚ دوٚپُس، تیٚلہِ؟ دوٚپُن، میٖرک صٲب نِش چھُ وٕنکٮ۪س، میٖرک صٲب نِش جاے مام صٲب۔ میٖرک صٲب گوٚو شالمٲر۔ اَہَن حظ، میٖرک صٲب۔ دوٚپُن، اَتہِ چھُ مام صٲب بِہِتھ تَتہِ وٕنکٮ۪نَس، فقیٖر اوس تھدِ پایُک سُہ تہِ۔ بے شک۔ دوٚپُن، یِتھ پٲٹھۍ ژےٚ مےٚ کَتھ ؤنۍ، یِتھَے پٲٹھۍ گژھ ژٕ میٖرک صٲبُن، ژٕ وَن مام صٲبَس یہِ کَتھ۔ مےٚ چھُ باسان، اگر وَنہِ تہٕ سُے۔ اَتہِ اورٕ کَرُن کیٛاہ چھُ؟ زانٛہہ چھا دوٚپُن، بہٕ حظ دوٗرِ آسان، مےٚ سا شیٖن چھُ پٮ۪وان، مےٚ چھُنہٕ تَران فِکرِ شیٖن چھا پٮ۪وان۔ کیٛاہ دٔلیٖل چھِ؟ تہٕ بہٕ ووتُس میٖرک صٲبُن۔ اَتہِ چھُ تَتہِ ترٛبہٕ وۄتھان سٲرسٕے۔ اَتہِ دِژٕم مسجد بنٲوٕم، وۄنۍ نٮ۪مازِ رکٲژ جورا پَرِ مسجد منٛز کھوٚتُس ہیوٚر، دوٚیمِس پوہرَس پٮ۪ٹھ اوس بیٚہوان مام صٲب۔ تَتھ اوس فُل ہال سٲرسٕے اَتھ دوٚیمِس پوہرَس۔ اچھا، وٲتِو تُہۍ اور مام صٲب۔ بہٕ ییٚلہِ دروازٕ ژاس، مےٚ کٔر سلام، اَتہِ حظ وُچھ مےٚ فُل کمرٕ سورُے۔ کمرٕ وُچھُم فُل۔ اَتھ مےٚ چھَنہٕ جاے، مےٚ آیہِ دروازَس نِش جاے رَژھ، بہٕ بیوٗٹھُس أتی۔ مگر فقیٖرَن چھِ آسان نظر۔ بے شک، بے شک۔ مےٚ دوٚپ، بہٕ چھُس پانَس سۭتۍ سونٛچان، خبر کر یِیہِ یہِ فُرصت ییٚتہِ، یہِ ہسا یہِ نمبر کیٛاہ یِیہِ۔ أمِس کوٚر مےٚ آلو اَتہِ پٮ۪ٹھ مام صٲبَن، خۄدا کٔرِنَس گٔلی رحمت۔ دوٚپُن، گوٚبُر، کَتہِ سا اوسُکھ؟ مےٚ دوٚپمَس، نہ حظ، یِتھَے پٲٹھۍ وَن یہِ۔ دوٚپُن، اَدٕ وَلہٕ یوٗرۍ۔ بہٕ حظ ووٚتھُس تھوٚد، مےٚ بَنٲو گیپ ہِش یِمَن تہٕ بہٕ ووتُس أمِس برونٛٹھ کَنہِ، بیوٗٹھُس برونٛٹھ کَنہِ تہٕ زانُن۔ دوٚپُن، وَن سا۔ مےٚ دوٚپُس، نہ حظ، یِتھ پٲٹھۍ کَتہِ؟ مےٚ کٔر أمِس کَلَس تھَپھ، أمِس چھُس وَنان بہٕ کَنَس تَل کَتھ۔ ہۄ کَتھ چھُس آسان وقت۔ کیٛاہ سَپدیو مےٚ سۭتۍ؟ آ، ییٚلہِ مےٚ أمِس یہِ کَتھ ؤنۍ، أمۍ روٚٹ دَم۔ اَتہِ چھِنہٕ گٔے تہٕ دوٚپُن مےٚ، بوز سا گوٚبُر میون، وَن حظ حضرت۔ دوٚپُن، اَتھ گژھِ وَنُن سُے، اَتہِ اورٕ کیٛاہ چھُ کَرُن، ییٚمۍ یہِ پایوَنٛد چھُ کوٚرمُت۔ مےٚ دوٚپمَس، نہ حظ، پایوَنٛد کَرَن وول زَن آسہِ درٛامُت۔ تیٚلہِ گوٚو کانٛہہ سمندرس تہٕ گوٚو، کھالن وولس چھُنہٕ کٕہٕنۍ۔ تہٕ گوٚو کانٛہہ سیٖر تہٕ گوٚو، کھالن وولس چھُنہٕ کٕہٕنۍ۔ تیٚلہِ کۄس فقیٖری گٔیہِ؟ مگر یہِ چھُ أمۍ ہُمیُک تیزر، نتہٕ کتہِ بہرِ اَتہِ کتھ کرنس، أمِس تھی اوس نہٕ، تٔمِس نِش ٲس نہٕ کتھٕے بنان کٕہٕنۍ۔ أمۍ دوٚپ، اچھا گوٚبُر میون، صبر کر سا۔ أمۍ تُج نابل رژھا، یہِ ژھٕنِن مےٚ ٲسس، پانہٕ ژھُن کلہٕ بۄن کُن مراقبہس منٛز۔ یہِ ہن چھُنہٕ 20 مِنٹن یا 20 مِنٹ گٔے یا 25 مِنٹ گٔے، کلہٕ چھُنہٕ تھوٚد تُلان یہِ۔ بنٛد۔ ٲخرس تُل أمۍ کلہٕ تھوٚد، دوٚپُن، بوٗزتو گوٚبُر میون۔ مےٚ دوٚپمَس، وَن حظ۔ دوٚپُن، ژٕ گژھکھ گرٕ۔ مےٚ دوٚپُس، ٹھیٖک حظ۔ ژٕ بیٚہکھ پننہِ گرِ، اچھا۔ ژےٚ واتہِ نفر توٗرۍ۔ اچھا، اچھا۔ ژےٚ واتہِ نفر توٗرۍ۔ مےٚ دوٚپُس، لگ بگ کوٗتاہ کال حظ لگہِ؟ دوٚپُن، بس 20 دۄہ۔ اچھا۔ بس؟ 20 دۄہ۔ دوٚپمَس، ٹھیٖک حظ چھُ۔ ہیوٚتمَس اِجازتھا، ووٚتھُس تہٕ درٛاس۔ ووتُس بہٕ گرٕ، چھُس کمرس منٛز آسان، منٛزٕ بتہٕ نہ کران، منٛزٕ کیٛاہ تام کران۔ چھُنہ ہُتھ حٲدثاتس سۭتۍ چھُنہ حٲدثاتس۔ وَنہٕ مہٕ کٲنٛسہِ دٔلیٖل۔ نہ حظ، تَشنٲوۍ چھُنہٕ۔ برابر گٔے 20 دۄہ گٔنٛزرٲیِتھ۔ اَسہِ چھُ ہمساے پٔتۍ کِنۍ عبدالرحیٖم خان، أمِس چھِ خاندارِنۍ بٮ۪مار۔ أمِس، اللہ تعالیٰ کٔرِنَس رحم و کرم، شفایہِ کٲمِل تٔمِس کوٚرمُت چھُن۔ یہِ ٲس تَمہِ ساتہٕ سوٚورِ کٔڑمٕژ أمۍ ژوٗرِ، أمِس اوس کَلَس ٹیوٗمَر۔ اچھا، اچھا۔ پَتہٕ ٲس أمِس راے مَرِ، تِمو ٲس کٔرمٕژ لا علاجی، دوٚپان چھِس أمِس کَرو سٔرجری کیٛاہ تام۔ پَتہٕ اوس گوٚمُت یہِ پیٖر صٲبَس نِش۔ پیٖرَن اوسُس دوٚپمُت 18 نفر گژھن ختمَس آسٕنۍ۔ کۭتیٛاہ؟ 18۔ 18 نفر۔ أمۍ کوٚرمُت صحیح یہِ۔ ییٚلہِ یہِ پرٛژھان پرٛژھان گوٚو نفرن، یہِ ووت مےٚ نِش تہِ۔ یہِ ووت مےٚ نِش تہِ ووت یہِ تہٕ چٲنِس سرس خٲر ٲسِن، دوٚپُن، ہے، ختمہِ شریٖف چھُ اوٗرۍ، مےٚ ہسا نیرٕ بہٕ یِمن۔ اچھا۔ مےٚ حظ بنوو وضوٗ، ییٚلہِ بہٕ گوس، لۄکٹُے کمرٕ اوس، اَتہِ حظ گوٚمُت کمرٕ برابر فُل۔ اَتہِ آو مےٚ دروازسٕے نِش نمبر۔ ییٚلہِ ختمہِ شریٖف لوٚگ، بہٕ چھُس أتی الوٕ الوٕ دِوان۔ ییٚلہِ محفل برخاست گٔے، ختمہِ شریٖف مۄکلیو، بتہٕ پھوٚلہ کھیوٚو، گٔے چھُٹی۔ بہٕ آس گرٕ، مےٚ آو پٔتۍ کِنۍ یِہوٚے آلو۔ دوٚپُن، "ژےٚ چھُے آلو کَران؟" مےٚ ووٚنُس، "کُس؟" دوٚپُن، "پیٖر صٲب۔" مےٚ ووٚنُس، "کیٛازِ؟" دوٚپُن، "مےٚ چھا پَتہ؟" تٔمۍ دوٚپ، "ہُہ اَنُن یوٗرۍ۔" دروازٕ پٮ۪ٹھ۔ دروازٕ پٮ۪ٹھ۔ اوٚتام چھُنہٕ اَسہِ تعارُف نہ زانان، نہ زانہِ۔ مےٚ دوٚپُس، "ٹھیٖک چھُ۔" بہٕ ییٚلہِ گوس تہٕ ژاس، کٔرٕم سلامت، بہٕ بیوٗٹھُس یورٕ کَنہِ دٔچھنہِ سایڈٕ تہِ یہِ لیکھان دٲے خٲرا کیٛاہ تامَتھ۔ 5-10 مِنَٹ بیوٗٹھُس بہٕ، مےٚ دوٚپمَس، "حضرت، مےٚ کیٛاہ ٲسِو وَنان؟" دوٚپُن، "بیٚہہ، ژےٚ چھے کٲم۔" بیوٗٹھُس رَژھے۔ بیٚیہِ گٔے مِنَٹ 10 مَر، مےٚ دوٚپ، أمِس گوٚو مٔشتٕے۔ "حضرت، مےٚ کیٛاہ حض ٲسِو وَنان؟" دوٚپُن، "ژےٚ دوٚپُے نا کٲم چھے، بیٚہہ ژٕ۔" بہٕ چھُس سونٛچان پانَس سۭتۍ، شاید ما چھُ یِہوٚے۔ یہِ چھُ حظ، ہُتہِ چھُ دۄہ تہِ آمٕتۍ برابر، آ۔ ساتھ آمُت برابر۔ شاید ما چھُ یِہوٚے۔ مےٚ کوٚر دِلہٕ منٛز اِرادٕ تہٕ مےٚ آیہِ زبٲنۍ پٮ۪ٹھ یہِ کَتھ، مےٚ دوٚپ، أمِس وَنہٕ بہٕ یہِ، حضرت، یِتھ پٲٹھۍ چھُ۔ مےٚ دوٚپمَس، "حضرت، بہٕ حض کَرٕ کَتھ ژےٚ سۭتۍ، بہٕ حض وَنَے کَتھ۔" دوٚپُن، "ژٕ کیٛاہ کَتھ وَنَکھ مےٚ؟ کیٛازِ؟" دوٚپُن، "مےٚ چھِ پَتہ۔ مےٚ چھِ پَتہ۔" اَمے ساتہٕ چھُ گوٚمُت أمِس سۭتۍ دستِ بیعت۔ دستِ بیعت گٔے تَمے وِزِ۔ اَمے ساتہٕ گٔے دستِ بیعت۔ تہٕ یِم حضرت کیٛازِ کٕم ٲسۍ؟ ییٚلہِ مےٚ یِم حضرت کٕم ٲسۍ؟ یی چھُ مےٚ وَنُن، اَصلی پیٚیہِ نہٕ تَوَے ییٖژ کَتھ وَنٕنۍ، نَتہٕ وَنہٕ نہٕ واریاہ ییٖژ کَتھ کینٛہہ۔ زیٖٹھۍ اوس اَمے موٗجوٗب۔ یہِ چھُس وٕچھان پَتہٕ یہِ، بہٕ سَنیوس اَتھ پَتہٕ، ہُہ اوس ہُہ وٕچھان ہُتہِ، مامہٕ صٲب اوس وٕچھان، سُہ کیٛاہ اوس وٕچھان؟ مامہٕ صٲب چھُ آمُت واریاہَن سۭتۍ کَتھ کٔرِتھ، یہِ کُہُنٛد اولادہ چھُ، ییٚمِس کٔمۍ چھُ یہِ نِشان ترٛوومُت۔ بے شک۔ ٲخرَس ووتمُت چھُ سُہ لال صٲبَس نِش تہِ۔ لال صٲبَن دوٚپنَس، "یہِ ہسا چھُ میون اولاد۔" لال صٲبَن گنٛڈنٲوٕے تہِ مےٚ نظر۔ نظر، بے شک، بے شک۔ لال صٲبَن تھوٚومُت مےٚ یہِ نِشان مارُک کٔرِتھ، یہِ ہسا چھُ میون اولاد۔ لال صٲبَس سۭتۍ کٔرٕن بہٕ سٕنٛدۍ کَتھ پنٛنِس حِسابَس منٛز۔ لال صٲبَن دوٚپمَس، "أمِس سوزَن بہٕ نفر توٗرۍ۔" اَمہِ ساتہٕ چھُ لال صٲب درٛامُت۔ اچھا، اَمہِ ساتہٕ چھُ یہِ دُنیاہَس منٛز درٛامُت۔ یہِ چھُ لال صٲبَس بابتھٕر۔ کُس؟ ناو کیٛاہ چھُ؟ أمِس چھُ ناو رمضان صٲب۔ اچھا، رمضان صٲب۔ رمضان صٲب آرگٔنی۔ اچھا، اچھا۔ فقیٖر، أمِس لیکھان أسۍ وٕنکیٚنَس فاوُنٛڈیشَن تہِ وٕنکیٚنَس۔ فقیٖر رمضان صٲب آرگٔنی فاوُنٛڈیشَن۔ اچھا، یِم چھا لال صٲبنہِ طٲلب ٲسمٕتۍ؟ یہِ گوٚو لال صٲبنہِ۔ اچھا۔ لال صٲبُن اوس أمِس ژوٚپ کوٚرمُت، لال صٲبَن ٲس نہٕ تھٲومٕژ پَرگی أمِس کُنہِ قٕسمٕچ۔ اچھا۔ مےٚ اوس توٚرمُت چھُ پانَس فِکرِ کینٛہہ۔ دُکاندار گوٚو سُے، ییٚمِس دُکاندارَس نِش گگر دوا تہِ آسہِ۔ چھُنہ؟ دُکاندار گوٚو سُے، ییٚمِس نِش پرٛٮ۪تھ کانٛہہ چیٖز آسہِ۔ مےٚ گُزٲرۍ أمِس سۭتۍ 46 ؤری۔ کوٗتاہ؟ 46 ؤری۔ بلکہِ زیادَے۔ یہِ چھُ وَنان بہٕ 68، 46 ؤری، تقریٖباً آسَن 28 ؤری تہِ گٔمٕتۍ۔ اچھا، اچھا، اچھا۔ مےٚ توٚر پانَس فِکرِ، یہِ چھُ سُہ، یہِ حض یہِ دُکاندارا، ییٚمِس نِش نہٕ کانٛہہ چیٖز پَرٕ چھُ کینٛہہ۔ بیٚکِس نِش پیٚیہِ نہٕ گژھُن کینٛہہ۔ کینٛہہ۔ گوٚو ہر توٗری چھُ۔ تَتہِ پٮ۪ٹھ ووت أمِس سۭتۍ برابر۔ اچھا، شُکُر خۄداوندِ کریٖمَس۔ گوٚو کٔرٕو تۄہہِ أمِس رمضان صٲبَس سۭتۍ دستِ بیعت۔ یہِ چھا وٕنکیٚنَس؟ رمضان صٲب درٛاو، أمِس گٔے 3 ؤری۔ 3 ؤری پردٕ کٔرمٕتۍ ییٚمہِ دُنیا۔ 3 ؤری گٔے أمِس، ژوٗرِم زاوُس، یہِ چھُ ژوٗرِم چلان۔ اچھا، ژوٗرِم ؤری۔ ژوٗرِم ؤری چلان أمِس۔ ژوٗرِم۔ أمۍ سٕنٛزِ جایہِ چھا تَتہِ؟ أمۍ سٕنٛزِ جایہِ چھُ جانشیٖن أمِس کورِ ہُنٛد بچہٕ، أمِس ٲس اَکٕے کوٗر۔ اچھا۔ کُنی کوٗر ٲس أمِس، تٔمِس اوس اوٚنمُت أمۍ گرِ پٮ۪ٹھٕ، تٔمِس اوس خۄدایَن بہار دیُتمُت۔ تِمو منٛز چھُ اَکھ بَچہٕ تَتہِ تھوٚومُت جانشیٖن، سُہ اوس أمی ووٚنمُت، یہِ تھٲیزیون یَتھ جایہِ، جاے گژھِ نہٕ خٲلی روزٕنۍ کینٛہہ۔ سُہ چھُ لۄکٹُے وُنہِ، اَنہورُے، تٔمِس وُنہِ کَرنَے۔ تہٕ مگر عنایت چھِ، سایہِ چھُس پٮ۪ٹھ۔ گوٚو، یوٚتام تۄہہِ رہبرَس سۭتۍ یہِ زِندگی ہُنٛد سفر اوس، تہٕ یہِ تُہۍ چھِو غزلہٕ تہِ وَنان، یہِ غزل کَمہِ ٹایمہٕ آمٕژ چھو تۄہہِ؟ غزل گٔے مےٚ اَتے پٮ۪ٹھ شروٗع، ییٚمہِ ساتہٕ ہُہ مسلہٕ گوٚو مےٚ۔ کَتہِ پٮ۪ٹھ؟ وۄنۍ چھُنہ، ییٚلہِ بہٕ اوسُس تَمہِ دۄہ اَتھ راتَس منٛز، ییٚلہِ مےٚ یہِ دٔلیٖل گٔے، اچھا، اچھا، اچھا۔ صُبحَس لوٚگُس پَتہٕ بہٕ أتھۍ کَتھ کُن۔ أتھۍ کُن۔ آ۔ تقریٖباً کوٗتاہ ٹایم گوٚو تۄہہِ کٲشِر پٲٹھۍ؟ غزلَن سۭتۍ، اَتھ سۭتۍ کوٗتاہ ٹایم گوٚو تۄہہِ؟ غزلَن سۭتۍ حض گوٚو واریاہ کال۔ اچھا۔ واریاہ کال گوٚو غزلَن سۭتۍ۔ اچھا، اچھا۔ یاد ما چھُ گۄڈٕنِچ غزل کۄس چھِ آمٕژ؟ تَمہِ ساتہٕ چھُ مےٚ لیوٗکھمُت یِہوٚے، یارَن بہٕ چونُس مستہٕ لولو۔ یِتھ پٲٹھۍ چھُنہٕ لیٖکھِتھ، یاد آسہِ نہٕ یِتھ پٲٹھۍ کینٛہہ۔ اَدٕ کینٛہہ چھُنہٕ۔ ساتھ آو شبِ جُمعہ تہٕ لولو۔ اچھا، اچھا۔ ساتھ آو شبِ جُمعہ تہٕ لولو، یارَن بہٕ چونُس مستہٕ لولو۔ اوسُس بہٕ تنہا در انتظار، تانۍ آو مےٚ ناگہہ آدنُک یار۔ اوسُم مےٚ بالہِ ہاوس تہٕ لولو، یارَن بہٕ چونُس مستہٕ لولو۔ آے میون لٔگنَس دۄن پادَن، ہیٚژنَس مٔلۍ تھٲونَم مےٚ لاگَن۔ پَتہٕ چھُس بیٚیہِ تہِ کیٛاہ تام ووٚنمُت یِتھَے پٲٹھۍ۔ ووٚنمُت چھُنہٕ أمِس گۄڈٕ یاد۔ اچھا، اچھا۔ اچھا، چلو، الحمدللہ، الحمدللہ۔ تہٕ تۄہہِ کوٗتاہ ٹایم گوٚو ییٚتہِ نَس پانہٕ بیٖٹھمٕتِس؟ مےٚ کٔر واریاہَس کالَس اوسُس بہٕ اِمامت تہِ کران۔ اچھا، اچھا، اچھا۔ آ۔ اَتھ منٛز اوس پیٖر کٲمِل سُنٛدُے اوس اِجازت تَتھ تہِ۔ یہِ ہسا یہِ تقریٖباً کوٚر مےٚ 27 ؤرۍ۔ اچھا، گۄڈٕنٮ۪تھ ٲسِو تُہۍ مولوی صٲبٕے؟ آ، نٮ۪مازِ سجدٕ اوسُس پَران تہٕ جُمعہَس پٮ۪ٹھ اوسُس آلوا پالوا دِوان۔ تہٕ نٮ۪مازِ سجدہ تہِ پَرناوان 27 ؤری۔ پَتہٕ ییٚتہِ پٮ۪ٹھ پیٖر صٲب درٛاو خۄدا صٲبَس حوالہٕ، تہٕ بَس مےٚ تہِ ترٛوو، بہٕ گوس نہٕ پَتہٕ اور کینٛہہ۔ اچھا، تَتہِ پٮ۪ٹھ چھِو تُہۍ گَرے؟ تَتہِ پٮ۪ٹھ چھُس بہٕ، اچھا، گَرے۔ تَتہِ پٮ۪ٹھ چھِو گَرے۔ اچھا، یہِ وَن تہٕ پیٖر صٲبُن دۄہ کُس چھُو تُہۍ ییٚتہِ مَناوان؟ پیٖر صٲبُن دۄہ چھُ مےٚ، حظ یہِ 21 اپریل چھُس بہٕ مَناوان تٔمۍ سُنٛد دۄہ۔ سُہ چھُ مےٚ تٔمۍ دیُتمُت، 21 اپریل۔ مگر پیٖر صٲب ییٚلہِ بہٕ درٛاو اوترٕ خۄدا صٲبَس حوالہٕ، 3 ؤری گٔے، ژوٗرِم سال، سُہ درٛاو 25 نومبر۔ تَمہِ دۄہ اوس 25 نومبر۔ یُہَس پٮ۪ٹھ کوٚر مےٚ پَتہٕ سُہ دۄہ تہِ شروٗع۔ اچھا، اچھا۔ وۄنۍ چھُوا دۄشوَے دۄہ کران کِنہٕ اَکُے دۄہ؟ نہ، بہٕ چھُس دۄشوَے دۄہ پَکان۔ اچھا، دۄشوَے دۄہ۔ ہُہ دۄہ چھُ دیُتمُت پیٖر صٲب۔ پیٖر صٲب، نہ، اَوا۔ سُہ دیُت مےٚ تَمہِ ساتہٕ، تَمہِ ساتہٕ ٲس بیٛاکھ دٔلیٖلہ تہِ، ییٚلہِ مےٚ تٔمۍ ووٚن، دوٚپُن، "ژٕ کر سا بنڈارٕ، کر سا ژٕ یہِ بَتہٕ۔" کَہَن دۄہَن؟ آ، مےٚ دوٚپمَس، "وۄنۍ کُس حظ دۄہ کَرو؟" دوٚپُن، "کَہَن دۄہَن کر۔" مےٚ دوٚپمَس، "تیٚلہِ حظ چھُ اَسہِ باب صٲب درٛامُت 21 اپریل۔ کرو نا یِہوٚے دُشوَے کامہِ گژھن اَسہِ سۭتۍ۔" دوٚپُن، "یہِ گوٚو اَصٕل، کر یِہوٚے دۄہ تھاو۔ مگر یہِ نہ ڈٲلۍ زِ نہٕ کینٛہہ۔" تھوٚو پَتہٕ 21 اپریلٕے۔ تہٕ پَتہٕ کوٚرُم یُہُس شروٗع پیٖر صٲبُن دۄہ تہِ، یُس یہِ 25 نومبر چھُ، اَمہِ دۄہ تہِ چھُس کران۔ اچھا، اَمہِ دۄہ چھا دۄہَس ختمَس وتمَس آسان، راتَس آسان پَتہٕ محفِل؟ آ، دۄہَس پَران ختمہِ شریٖف آسان ییٚتہِ۔ مولوی صٲب آسان راتَس، تہٕ پَتہٕ چھِ راتَس آسان محفِل تہِ۔ محفِل سماع چھُ آسان۔ محفِل سماع۔ اچھا، کۭتیٛاہ یِوان اَتھ دۄہَس پٮ۪ٹھ یور؟ یہِ چھُ آسان اَتھ منٛز، اَتھ چھَنہٕ آسان دعوت کٲنٛسے لگ بگ، چھَنہٕ آسان۔ دعوت چھِ سارنٕے آسان۔ ییٚتٮ۪ن چھِ آسان پَے۔ اَتھ منٛز چھُ ییٚمِس قٕسمَتَس آسہِ خۄدایَن تھوٚومُت، تِم چھِ واتان بنڈارَس پٮ۪ٹھ۔ اچھا۔ ییٚمِس قٕسمَتَس آسان یِم دان۔ اچھا۔ البتہ تھوٚومُت اَسہِ پیٖر صٲبَن یہِ، یہِ چھُ لال صٲبنہِ اَصلی تجویٖز تٔمِس تہِ، تہٕ تٔمۍ تھٲو پَتہٕ اَسہِ تہِ یِہوٚے، دوٚپُن، اَتھ پٮ۪ٹھ نہ سا ٲسۍزیو نہٕ ماز واز کران۔ اچھا، ماز واز چھُنہٕ کران نہ، بِلکُل۔ سبزی بَتہٕ ہسا گژھِ آسُن، سبزی بنڈار ہسا گژھِ آسُن۔ اچھا، یُس تِم تَتہِ چھُ کٔرِو۔ آ، بِلکُل، بِلکُل۔ بانڈی پورہ چھِ کران، تہِ چھُو تُہۍ ییٚتہِ تہِ کران۔ بِلکُل حظ، بِلکُل، بِلکُل۔ چلو، چلو، ٹھیٖک چھُ، چلو، ٹھیٖک۔ کۭژاہ غزلہٕ آسنو تۄہہِ یِم؟ 100، 150 آسہِ۔ اچھا، 100، 150۔ واریاہ، واریاہ۔ ہے، چھِ حظ کَم؟ اگر اِنسان اَکُے حرف پَرِ، أکسٕے حرفَس سۭتۍ روزِ، عمرِ چھُس نہٕ یَلہٕ گژھُن کینٛہہ۔ کینٛہہ۔ 150 غزلہٕ، یہِ چھُ تَولہٕ۔ اچھا، ؤنۍ تو حضرت بنٛدو، تۄہہِ نِش چھا ییٚتنَس وٕنکیٚس یِوان گژھان، فیض چھا میلان ییٚتنَس، کۭتیٛاہ لُکھ چھِ یِوان؟ شُکُر خۄداوندِ کریٖمَس کُن، یہِ چھِ پیٖر صٲبنہِ عنایت، گۄڈٕ چھِ خۄداوندِ کریٖم سٕنٛز عنایت، تَمہِ پَتہٕ چھِ پنٛنِس پیٖرِ کٲمِل سٕنٛز، رہبرِ کٲمِل چھُ آسان سورُے۔ اچھا، علی باب، أسۍ پَکو پنٛنِس مجلَس پٮ۪ٹھ تہِ، أسۍ وَنان چھِ، صوٗفی، واریاہ یار دوس چھِ وَنان، صوٗفی کیٛاہ چھُ؟ صوٗفی کَتھ چیٖزَس چھِ وَنان؟ صوٗفی کِتھ پٲٹھۍ چھِ بَنان؟ صوٗفی پیوٚو ناو تہٕ پیوٚو کَتھ ناو صوٗفی باب؟ یہِ چھُ طویٖل موضوع اَکھ۔ یُس یہِ موضوع اَکھ چھُ، یہِ چھُ طویٖل موضوع اَکھ۔ اَصلی گژھِ اَتھ گژھُن حٲصِل تقویٰ۔ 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 أسۍ چھِنہ روزدَر روزان۔ روزدَر چھِ أسۍ روزان، نٮ۪ماز چھِ أسۍ پَران، دۄہَس چھِ صُبح شام أسۍ فاقہٕ دِوان، مگر لفظ چھُ یی خۄدا صٲب وَنان اَسہِ، دَپان، مُمکِن چھُ تُہۍ مہ بٔنِو پرہیزگار۔ مُمکِن چھُ۔ مُمکِن چھُ۔ اچھا، مُمکِن چھُ۔ آ۔ مُمکِن چھُ تُہۍ مہ بٔنِو۔ گوٚو، یِم بننہٕ خٲطرٕ چھِ أچھ پٮ۪وان دِنۍ درس۔ چھَنہ دِنۍ؟ بے شک حظ۔ آ، نفسَس چھُ پٮ۪وان کَرُن یہِ ہسا یہِ گنٛڈ۔ سُہ چھُ اَسہِ ٹرینِنٛگ آسان 30 دۄہَن ہٕنٛز۔ سُہ چھُ آسان 30 دۄہَن ہٕنٛز ٹرینِنٛگ۔ سُہ چھُ عام سارنٕے ٹرینِنٛگ آسان۔ مگر یُس یہِ اَمہِ قٕسمُک آسہِ، ییٚمِس یہِ اَمہِ قٕسمٕچ تِمبرا آسہِ، یہِ چھُ آسان، یہِ گژھِ آسُن پَتہٕ تَتھ پٮ۪ٹھ دٲیِم۔ کَتھ پٮ۪ٹھ گژھِ آسُن؟ دٲیِم تہٕ قٲیِم۔ تَتھ پٮ۪ٹھ قٲیِم، دٲیِم تہِ تہٕ قٲیِم تہِ گژھِ آسُن۔ أمِس گژھِ نہٕ ژھٮ۪ن آسُن کِہیٖنۍ۔ پَتہٕ چھُ أمِس اللہ تعالیٰ کران عنایت۔ اللہ تعالیٰ چھُ قرآن شریٖفَس منٛز وَنان، الف لام میم، ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ یہِ چھےٚ سۄ کِتاب شکہٕ ورٲے، شکٕچ گُنجٲیِش چھَنہٕ کِہیٖنۍ۔ اَتھ منٛز کینٛہہ۔ یَتھ منٛز چھُ ہدایت، مگر چھُ پرہیزگارَن ہٕنٛدِ خٲطرٕ۔ پرہیزگارَن خٲطرٕ۔ ہدایت چھُ یَتھ منٛز، مگر کٕہٕنٛدِ خٲطرٕ؟ پرہیزگارَن۔ گوٚو، گۄڈٕ چھُ بَنُن پرہیزگار۔ پَتہٕ چھُس وَنان فتح صٲب، "قد افلح من تزکیٰ"، ژٕ ہسا گوٚوکھ کامیاب، کیٛازِ ژےٚ گوٚے تزکیہ نفس۔ ژےٚ ہسا گوٚے تزکیہ نفس۔ چھُنہٕ مارُن آسان کینٛہہ، مگر حد چھُ رَٹُن۔ حد گژھِ رَٹُن تہٕ مَدٕ گژھِ والُن۔ تہٕ اَمہِ خٲطرٕ یِہوٚے درس آے سٲری دِوان۔ حضرت شیخ نور الدین نورانی رحمتہ اللہ علیہ، تَتہِ پٮ۪ٹھَے آے سٲری یِہوٚے درس۔ نفسٕے چھُ اصلی قوبوٗوَس منٛز کَرُن۔ ییٚلہِ نفس قوبوٗوَس منٛز چھُ گژھان، مگر یہِ چھُنہٕ یِتھ پٲٹھۍ گژھان کینٛہہ۔ اَمہِ خٲطرٕ چھُ پٮ۪وان رہبر کَرُن ضروٗری۔ رہبرس ورٲے دَپہِ کانٛہہ بہٕ کَرٕ قوبوٗ، تہِ گژھِ نہٕ۔ نہ، تہِ کَتہِ گژھِ، بے شک، بے شک۔ تہِ گژھِ نہٕ کینٛہہ۔ اوسُس بہٕ وَنان تزکیہ، اصلی چھُ کَرُن تزکیہ نفس، پَتہٕ چھُ ہرمُکھ دیٖدار۔ زٲنۍ والہِ کر زٲنۍ یار، ہرمُکھ وٕچھکھ دیٖدار۔ پَتہٕ ییٚلہِ وٕچھان چھُنہ، یہِ چھُ دیٖدارٕے، یہِ چھُ دیٖدارٕے، یہِ چھُ سورُے دیٖدار۔ اہن حظ، بے شک۔ اکھ ہا وَنان دَپان، سۄپور چھُ پانَے تہٕ بہٕ کور نَمَے، وَنَے دِلٕکۍ اسرار۔ یہِ علمِ لدُنی دِلَس کُن کَنَے، وَنَے دِلٕکۍ اسرار۔ چھُ یہِ ہرمُکھٕے دیٖدار، بے شک۔ مگر علم چھُ، اوس وَنان صمد بابن ووٚن، صمد میٖرن دوٚپُن، علم گوٚو علمِ لدُن۔ اَدٕ۔ کیٛاہ؟ علم گوٚو علمِ لدُن۔ دَے تَس ٲسی پیور۔ نہ چھُ تَتہِ لیکھُن تہٕ نہ چھُ تَتہِ پَرُن، نہ چھُ تَتہِ کَرُن شور۔ 14 علمَن طے کَرَکھ، توتہِ واتَکھ نہٕ تور۔ جس پڑھنے سے ساحل ملے وہ پڑھنا ہے اور۔ تَوَے چھُ پٮ۪وان کَرُن رہبر۔ بے شک۔ رہبرٕے چھُ زٲنراوان، سورُے چھُ زٲنراوان رہبر۔ أمِس چھُ رہبرس آسان سٲرٕے پتہ۔ أمۍ آسان پنُن پان تہِ پیٖسمُت، ہورٕ آسان کتھ چلان، یہِ چھِ سیٖنہٕ بہ سیٖنہٕ کتھ پکان جنابِ شاہِ ولایتس پٮ۪ٹھ۔ بے شک، بے شک۔ جنابِ شاہِ ولایتس پٮ۪ٹھ۔ اچھا۔ اتھ گژھِ نہٕ قیامتس تام ژھٮ۪ن کینٛہہ۔ اچھا، علی باب، تُہُنٛد کلام حظ چھُ موجوٗد۔ کیُتھ گژھِ یہِ فقیٖر آسُن تہٕ کیُتھ گژھِ یہِ طٲلب آسُن، یُتھ یِمن دۄن مِلاپ گژھِ؟ اتھ منٛز چھُ احمد صٲب بٹوٲرۍ دوٚپُن، یہِ شمع چھُ لاطمع۔ ٹھیٖک چھا؟ یہِ شمع چھُ لاطمع۔ تِتھے پٲٹھۍ گژھِ آسُن طٲلب تہِ لاطمع۔ یہِ گژھِ نہٕ أمِس یُن، حضرت، مےٚ حظ چھِ گاو دِوان دۄد کمٕے تہٕ مےٚ گژھِ یہِ دِنۍ زیادٕ۔ حضرت، مےٚ حظ چھُ فلٲنۍ کٲم تہٕ یِتھ پٲٹھۍ۔ حضرت، یہِ ہُمِس پیٖرِ کٲملَس تہِ چھِ گژھان پَتہٕ أمِس سٕنٛز نفی نفرت گژھان۔ یہِ چھُنہٕ ہُتھ اَصلَس پَتہٕ یہِ کینٛہہ۔ تیٚلہِ گژھِ آسُن پونٛپوٗر طٲلب۔ گژھِ نہ آسُن۔ بے شک۔ یہِ گژھِ آسُن، ییٚمِس نہٕ ڈر آسہِ دَزنُک۔ یہِ گژھِ پونٛپُر آسُن۔ بے شک، بے شک، بے شک۔ یہِ گژھِ پونٛپُر آسُن، تیٚلے لارِ تہِ طٲلب۔ ییٚلہِ خلق الانسان من تفاوت، فوتہٕ مۄختہٕ چھُ مول بیوٚن۔ یُس ییٚمیُک طٲلب چھُ آسان، سُہ چھُ لاران تٔتھۍ۔ تٔتھۍ کُن۔ بے شک، بے شک، بے شک، بے شک۔ طٲلب گژھِ آسُن صحیح، سُہ چھُ لاران تیٚلہِ أتھۍ کُن، أتھۍ عشقہٕ کتھا، مےٚ گٔژھ عشقہٕ کتھا آسٕنۍ، مےٚ گٔژھ آسٕنۍ عشقہٕ کتھا۔ آ، بے شک، یِہوٚے کتھا باتھا بوزٕنۍ، بے شک۔ وۄنۍ ییٚمِس یہِ طلب آسہِ، أمِس چھُنہٕ خٲلۍ کران خۄداوندِ کریٖم کینٛہہ۔ بے شک، بے شک۔ اگر مےٚ کتھ زیٖٹھ گژھِ، بہٕ وَنہٕ کتھ پیٚیہِ مےٚ یاد، ییٚلہِ یُس حضرت سلمان فارسی اوس، رضی اللہ عنہ، سُہ اوس اصلی یہوٗدۍ لڑکہٕ۔ اصلی اوس سُہ یہوٗدۍ لڑکہٕ۔ مگر تٔمِس ٲس طلب۔ سُہ اوس دَپان، بہٕ گوٚژھُس لَگُن کُنہِ بال بَچھِ۔ سُہ اوس أکِس پیٖرَس تہِ گژھان، یہوٗدۍ پیٖرَس۔ أمِس وَنان، سُہ اوس وَنان کَتھا کینٛہہ کالَس، پَتہٕ اوس أمِس واتان ٹایم أمِس پیٖرَس بُزرگَس۔ سُہ اوس مَران، دَپان اوس، "ہے، وۄنۍ گٔے زِ فلٲنِس نِش۔" اَتہِ اوس بقایتھٕے، بقایتھٕے۔ سُہ پَتہٕ ییٚلہِ سُہ تہِ دَپان اوس، "وۄنۍ گٔے زِ فلٲنِس نِش۔" اَکہِ دۄہ گوٚو یہِ أکِس نِش، أمِس نِش ییٚلہِ گوٚو، یہِ چھُس وَنان کیٛاہ تام کَتھا باتھا۔ اَکہِ دۄہ گوٚو أمۍ، دوٚپنَس، "یو کَتھ بوز۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "ییٖتِس کالَس نہٕ ژٕ گژھکھ مدیٖنہٕ۔" کوٚت گژھکھ؟ مدیٖنہٕ۔ مدیٖنَے پاک۔ تہٕ ژٕ لَگَکھ نہٕ بال بَچھِ۔ دوٚپنَس، "کیٛازِ؟ تَتہِ کیٛاہ کَرٕ؟" دوٚپنَس، "ٲخری نبی چھُ یِنہٕ وول، جنابِ محمد عربی صلی اللہ علیہ وسلم، سُہ وٲتی مدیٖنہٕ، مدیٖنَے پاک۔ مکس منٛز، مکہ شریٖفَس منٛز نہ کَرَن نہٕ تٔمِس ہُم وفادٲری پَنٕنۍ کینٛہہ۔ تٔمِس چھُ لٲزمَن واتُن، یِمَن اوس آسان علم، تورات، انجیل، زبور، یِمن کِتابن منٛز ٲسۍ وٕچھان یِم، اَتھ منٛز اوس نبی نازنیٖن سُنٛد صلی اللہ علیہ وسلم ذِکِر۔ پتہٕ دوٚپنَس، ییٚلہِ ژٕ توٚت واتکھ، بس سُے، یہِ ژےٚ وَنی، تی چھُے کَرُن، ژٕ لگکھ بال بَچھِ۔ دوٚپُن، اچھا۔ یہِ پیوٚو وَنُن، یَتھ پٮ۪ٹھ طٲلب کیُتھ گژھِ آسُن تہٕ طلب کیٛاہ گژھِ آسُن۔ یہِ حظ چھُ أتھۍ زۄنَس سۭتۍ، بہٕ کِتھ پٲٹھۍ گژھٕ؟ اَکہِ دۄہ آو قٲفلہٕ اَپٲرۍ کِنۍ ژیٖرۍ، اَکھ آو یِمَن، ہے، اَسہِ حظ گوٚژھ ترٛیشہِ۔ دیُتہَکھ یِمو اَتہِ۔ تانۍ پرٛژھکھ یِمو، تۄہہِ کوٚت گژھُن؟ یِمو دوٚپُکھ، اَسہِ چھُ گژھُن مدیٖنہ پاک، مدیٖنہ شریٖف چھُ اَسہِ گژھُن۔ اچھا، مدیٖنہ چھُ گژھُن۔ أمۍ حظ کٔر کٲم، یہِ چھُنہ بوزان۔ ییٚلہِ ہُم درٛاے، یِم نِو یِمو یہِ ترٛیش ویش تہٕ یہِ ژوٚل دارِ کِنۍ گرِ۔ أمِس چھُنہٕ گرِکٮ۪ن ہیوٚتمُت اَمہِ ساتہٕ اِجازت، یہِ ژوٚل دارِ کِنۍ۔ ییٚلہِ یہِ قٲفلَس منٛز گوٚو شٲمِل، یِمو دوٚپمَس، کوٚت سا یارا؟ دوٚپنَکھ، مےٚ تہِ چھُنہٕ تۄہہِ سۭتۍ۔ دوٚپُس، پَکھ، أسۍ کیٛاہ حرجہ چھُ؟ ییٚلہِ توٚت ووت، تَتہِ چھُ ژھانٛڈان وۄنۍ یہِ ٹھِکانہٕ کُنہِ جایہِ ٹھٔہرا بہٕ وۄنۍ۔ وُنہِ چھُنہ ٹایم یِنَس نبی کریٖمَس صلی اللہ علیہ وسلم۔ یہِ روٗد أکِس طلبس، دوٚپنَس، حضرت، نہ چھُ مےٚ بکار پونٛسہٕ، کٕہٕنۍ اُجرت چھِنہٕ مےٚ بکار۔ تیٚلہِ کیٛاہ؟ بہٕ کَرَے کٲمہ کارا، کھٮ۪نہ چٮ۪نہ دِہَم۔ یہِ نفسس لگٮ۪م۔ مگر ییٚلہِ مےٚ پَنُن آگہٕ وٲتی، تَمہِ ساتہٕ ترٛٲوزِ مےٚ یَلہٕ۔ دوٚپنَس، ٹھیٖک چھُ، نیر سا، کینٛہہ پَرواے۔ ہے، دوٚپ، مےٚ بَنیو مونیو۔ وقت گوٚو گُزران۔ اَکہِ دۄہ بَنیو، یہِ چھُ کھٔزٕر کُلِس پٮ۪ٹھ کھٔزٕر والان ہیٚرِ بۄن، کھٔزٕر چھُ ترٛاوان بۄن، بۄن کَنہِ چھُ یہِ أمِس یہِ پَنُن مٲلِک تہِ أتی، یَپٲرۍ آو نفر اَکھ سٲلۍ، ہے، مےٚ دِیِو نا کھٔزٕر پانٛژھ شےٚ کھٔزٕر پاوا، وَل سا نہِ سا یارٕ۔ ہاں، یِم ہسا گٔمٕتۍ یِم، یہِ ہسا یِم انصار۔ نفرا آمُت یِمن، دَپان چھُس، بہٕ چھُس نبی ٲخر زمان صلی اللہ علیہ وسلم، بہٕ ہسا چھُس حضرت محمد صلی اللہ علیہ وسلم۔ ہُہ چھُنہٕ بوزان، یہِ کُنہِ کھرِ بۄن۔ ہے بایا، تَلہ بیٚیہِ وَن یہِ کَتھ۔ ہُہ آو سُہ مٲلِک، أمِس ووٚنُس تھَپیر، ژےٚ کیٛاہ اوس وَنُن؟ دوٚپُس، ہے، مےٚ سۭتۍ چھِنہ لفظ، ییٚلہِ مےٚ پَنُن آگہٕ یی، یہِ حظ چھِ میٛٲنِسٕے آگہٕ سٕنٛز کَتھ۔ بہٕ دِمہٕ نظر توتہِ، بہٕ وٕچھِ سُے چھا۔ اچھا؟ واپس ییٖزِ بیٚیہِ۔ اَدٕ حظ، بس۔ ییٚلہِ یہِ گوٚو ٹُکان ٹُکان، ییٚلہِ یہِ ووت در خدمت جناب رسول کریم صلی اللہ علیہ وسلم، یہِ چھُ یورَے پَکان۔ نبی کریٖمو فرمووُس صلی اللہ علیہ وسلم، "ولو سلمان، وَلہٕ جلدی، ولو۔" سلمان دوٚپُس، اچھا۔ اَمہِ پَتہٕ وۄنۍ ما چھُ اَتھ گوٚو نا تصدیٖق؟ بے شک۔ اَتھ گوٚو تصدیٖق۔ عرض کوٚر، حضرت، بہٕ حظ چھُس أکِس نِش، سُہ حظ گوٚژھ مےٚ ترٛاوُن یَلہٕ۔ وۄنۍ نیر وَنُس، دوٚپُس، مےٚ ترٛاو، لفظ چھُ۔ ییٚلہِ یہِ گوٚو ووٚنُن تٔمِس، تٔمِس، کَتَن ترٛاوَتھ نہٕ بہٕ؟ اچھا۔ سُہ آسہِ نہٕ سوال۔ تیٚلہِ کیٛاہ؟ دوٚپنَس، یُس یہِ زٔمیٖن پٕلاٹ، أمِس چھُ بوٚڑ زٔمیٖن پٕلاٹ اَکھ، سُہ باغ چھُ وٕنکٮ۪ن تہِ موٗجوٗدٕے تَتہِ۔ اچھا۔ ییٚلہِ یَتھ زٔمیٖنَس یِن لاگنہٕ، دۄب دِنہٕ، کھٔزٕر کُلۍ رُونہٕ، پَتہٕ کھٔزٕر وَسَن تَتھ، اَدٕ ترٛاوَتھ یَلہٕ۔ کھٔزٕر کُلٮ۪ن چھِ واریاہ کٔلۍ وَسان، کھٔزٕر چھِ زیٖٹھ کَتھا۔ أمۍ لٲگۍ نہ پرٛٮ۪تھ یِنۍ۔ بیٚیہِ گژھِ آسُن 40 اوٗکیہ سۄن۔ سۄن چھَنہٕ سیرِ ہنا بِلا تشبیہ۔ یہِ آو واپس، اچھا بہٕ گژھٕ۔ بہٕ اَنہٕ بدل۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، ژَرِ حظ ترٛاوِنۍ کینٛہہ۔ کیٛازِ؟ یِتھ پٲٹھۍ حظ مسلہٕ، دَپان حظ چھُ مےٚ بہٕ، اَدٕ سا کینٛہہ پَرواے چھُنہٕ۔ یہِ ووٚن مےٚ اَتھ پٮ۪ٹھ، ترٛایہِ نہٕ پَتہٕ أمِس طٲلبَس کینٛہہ۔ بے شک۔ مگر طٲلبَس گژھِ آسٕنۍ یہِ تڑپ تہِ، بیٚیہِ گژھِ آسُن یہِ صحیح وَننہٕ منٛز۔ پَتہٕ دوٚپنَس، نبی کریٖمو کوٚر صلی اللہ علیہ وسلم حُکُم، نیٖرِو دِیِو اَتھ دۄب یَتھ سٲرسٕے زٔمیٖنَس۔ گٔے تہٕ دِتِکھ دۄب۔ مہاجر تہِ تہٕ انصار تہِ۔ اچھا، أنِو یَس یوٗتاہ ہُہ بیٚیہِ کھٔزٕر کُلۍ تیٖتیٛاہ، روٗدۍ نہٕ کٕہٕنۍ۔ أنِکھ ییٚلہِ پانَے لٲگۍ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ ترٛٲیِو سا میٚژِ رَژھِ ہنا، بسم اللہ، ترٛٲیِو سا۔ سٲرسٕے ییٚلہِ مۄکلٲے۔ صُبحَس دوٚپُن أمِس سلمانَس، صُبحٲے چھُ بوٚڑ بارٕ معجزٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ وٕچھ کِتھ پٲٹھۍ دیُتُن یہِ طٲلب مٔلۍ۔ اَدٕ ہے، اَسہِ مِلہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، مگر ییٚلہِ صحیح عمل آسہِ، بے شک۔ جناب علی، صُبحٲے تُلان نظر دِ، ییٚلہِ یہِ گوٚو نظرِ، اَتہِ وٕچھُن راتسٕے منٛز کھٔزٕر پھُلے تہِ گٔمٕژ، راتسٕے منٛز کھٔزٕر تہِ ؤتھمٕتۍ، راتسٕے منٛز پَپیمٕتۍ تہِ، باغ چھُ برجستہٕ، یا ہورٕ ٹکان ٹکان حضرت یِتھ پٲٹھۍ مسلہٕ کینٛہہ فرق۔ تانۍ آو یوٚتن اکھ صحابی، حضرت اللہ، یہِ چھُ مالِ غنیمتس منٛز آمُت اَکہِ دۄہ یہِ سۄن کینٛہہ۔ یہِ حظ اوس مےٚ نِش تُلان، ژٕ تھاوَکھ نا أتھۍ، یہِ تھاوَکھ نا۔ تُلُن دوٚپُکھ، تَلہٕ بہٕ یہِ نِیِو، نہ آسہِ اَتھ اَکھ دٲن کَم تہٕ نہ آسہِ اَتھ زیادٕ، برابر سَمجھ۔ پَتہٕ کَتہِ رَٹے ہُمۍ کوٚر، دوٚپ پَتہٕ ووٚن، باغ تہِ حظ تۄہہِ تہٕ سلمان تہِ تۄہہِ، یا رسول اللہ۔ سلمانَس میج پَتہٕ سۄ نوکری، یۄس نہٕ کٲنٛسے میج۔ سلمان فارسی سلمان اوس، فارسی۔ رویہِ وداعس یِم مویہِ عنبر ٲسۍ، تِم اوسُس گٔنٛزٕرۍ گٔنٛزٕرۍ ترٛاوان۔ تٔمِس ٲسۍ وَنان شُگ لاگَن وول چھُ۔ تَوَے دوٚپ مےٚ طٲلب، طٲلبَس گژھِ آسُن طلب، طلب گژھِ طلب گژھِ آسٕنۍ، ہورٕ گژھِ آسُن پیٖرَس تہِ محبت طٲلبہٕ سُنٛد۔ یہِ چھُنہٕ تیٚلہِ چھُ بَنان کُن۔ یُس پیٖر تہٕ طٲلب چھُ آسان، یِم چھِ بَنان مٲلۍ پٔتٕر۔ بے شک۔ اَتھ منٛز چھَنہٕ آسان مٔنٛزۍ فرق۔ نہ، اَتھ منٛز چھُنہٕ فرق کانٛہہ۔ یِم چھِ آسان مٲلۍ پٔتٕر۔ نہ حظ، اگر ہُتہِ زیٖر لَگہِ، ہُتہِ لَگہِ زیٖر، ییٚتہِ گژھِ لَگُن۔ ییٚتہِ لَگہِ زیٖر، ہُتہِ گژھِ لَگُن۔ تی چھُنہ وَنان۔ علمدارن ووٚن، پیٖرٕے چھُم مول تہٕ پیٖرٕے چھُم موجی، پیٖرٕے چھُم دۄن أچھن گاش۔ پیٖرن مٔرِس میٲنِس وُسعت لٲجی۔ مَرٕس چھِ وَنان آز یِم مَرٕس، یِم چھِ پانَے اَتھ رَلاوان، مَرٕ گوٚو گَرٕ۔ موٚر گوٚو یُس یہِ سون جسد چھُ، وجوٗد چھُ۔ مٔرِس میٲنِس وُسعت لٲجی۔ پیٖرٕے چھُم کُنٮ۪ن شریٖک تہٕ پاپہٕ ناش۔ یہِ چھُ پرٛٮ۪تھ کُنہِ أمِس سۭتۍ آسان۔ بے شک، بے شک۔ ژھٮ۪ن چھُنہٕ آسان کِہیٖنۍ۔ گوٚو، أمِس طٲلبَس کۭتیٛاہ مَرحَل پٮ۪وان کَرٕنۍ پار؟ یہِ حظ چھُ، رہبر چھُ أمِس ترٛاوان مرحلن منٛز تہِ، کڑان تہِ چھُس مرحلن منٛز۔ سۄے کَتھ چھِ۔ کڑان تہِ چھُس اِنشاءاللہ۔ اَتھ منٛز چھُ تھاوان أمِس یہِ چِلہٕ، اَتھ منٛز چھُ تھاوان یہِ ذِکِر۔ اَدٕ اَتھ منٛز چھِ یہِ ذِکِر کر سا، نیر سا، کر سا 40 دۄہن۔ اَدٕ یہِ مۄکلاو، مےٚ حظ مۄکلو، کر سا وۄنۍ یہِ، کر سا یہِ۔ یہِ کَمہِ موٗجوٗب چھُ أمِس کرناوان؟ یہِ ذِکِر چھا پَتہٕ یِہَن یِم چِلہٕ وِلہٕ، یِم چھا لَگان لاسٹَس ضوٚرَتھ أمِس کِنہٕ یِم چھِ، نہ، یِمَے چھِ لَگان۔ عنایتی گٔے، عنایت اوٚتام، اوٚتام۔ عنایت، أمِس چھِ پَتہٕ عنایت بَنان۔ مگر ہُتھ سۭتۍ چھِ آسان زیٖر تھاوٕنۍ، یِمَن چھُ مٔشراوُن کِہیٖنۍ۔ مےٚ اوس پَنُن پیٖرِ کٲمِل، ووٚن مےٚ، دوٚپُن، یہِ ٲسِن مٔشراوٕنۍ کینٛہہ۔ اگر اوٚتام تعدادَس منٛز اوس زیادٕ، یہِ گژھِ کم سے کم تعدادسٕے منٛز طاق قدَن منٛز ٲسۍ تھاوُن سٲرسٕے۔ کینٛژھا گژھِ، تھپھ گژھِ آسٕنۍ، بے شک، بے شک۔ تھپھ گژھِ پَکناوُن۔ تہٕ مُقام چھُ آسان بدلہٕ طے کَرُن اِنسانَس۔ مُقام گٔے پَتہٕ الگ الگ، مُقام چھُ آسان الگ۔ مُقام چھُ آسان الگ، سُہ چھُ پَتہٕ ہاوان پیٖرِ کٲملٕے کَتھ مُقامَس کیٛاہ چھُ، کۄس ذِکِر کَتھ مُقامَس چھِ لَگان، شریعت کیٛاہ گوٚو، طریٖقت کیٛاہ گوٚو، معرفت کیٛاہ گوٚو، حقیٖقت کیٛاہ گوٚو، ہُتھ کۄس ذِکِر چھِ لَگان، یَتھ کۄس ذِکِر چھِ لَگان، ناسوٗت کیٛاہ گوٚو، ملکوٗت کیٛاہ گوٚو، جبروٗت کیٛاہ گوٚو، لاہوٗت کیٛاہ گوٚو، یہِ چھُ ہیٚچھناوان پَتہٕ پیٖرِ کٲملٕے۔ بے شک۔ مگر تٔمۍ سۭتۍ چھِ آسان پَتہ کَتھ کۄس ذِکِر چھِ لَگان۔ لَگان، بے شک۔ یِتھ پٲٹھۍ ہُتھ ٲسۍ وَنان، یہِ ہسا یہِ، یک ضربی، دُ ضربی، سے ضربی، چار ضربی، چھَنہ؟ پانٛژھ ضربی۔ یہِ ہسا گوٚو، یہِ ہسا یہِ شش کل، یہِ ہسا گوٚو ہفتہٕ دربند۔ تہٕ یہِ چھُ ہاوان پَتہٕ پیٖرِ کٲمِل۔ اچھا، چلو ٹھیٖک چھُ۔ علی بب، تُہۍ ووٚنوُ ہفتہٕ دربند۔ ہفتہٕ دربند۔ ہفتہٕ چھِ یَپٲرۍ وَنان نہ أسۍ کٲشِر پٲٹھۍ 6 دۄہَن، 8 دۄہَن تہِ ہفتہٕ دربند۔ یِتھَے پٲٹھۍ چھِ یِم 8 دۄہ پانَس اَندَر تہٕ پانَس، یِم در چھا پانسٕے اَندَر؟ آ، سورُے چھُ پانسٕے وجوٗدَس منٛز۔ اچھا، اچھا۔ اَسہِ چھِ پانَس گوٚو یہِ ہفتہٕ دربند چھُ پانسٕے نِش۔ یۄس یہِ نَیَکھ خۄدایَن بَنٲومٕژ چھَنہٕ، أسۍ بَنٲومٕتۍ چھِ، اَتھ چھِنہٕ یہِ کینٛہہ۔ اَکھ، زٕ تہٕ اَکھ کٔژ گٔے؟ ترٛےٚ۔ ترٛےٚ تہٕ زٕ کٔژ گٔے؟ پانٛژھ۔ پانٛژھ تہٕ زٕ کٔژ گٔے؟ سَتھ۔ چھُنہٕ پانَس۔ چلو، مثال کَتھ۔ یۄس یہِ سَتَن ہٕنٛز کَتھ چھِ، السلام علیکم۔ وعلیکم السلام۔ سۄ چھِ یِہوٚے سٲرٕے سۄ کَتھ یۄس یِمَن ہٕنٛز چھِ وۄنۍ وَننہٕ آمٕژ یہِ۔ آ، سَتَن ہٕنٛز۔ وۄنۍ چھِ اَتھ آسان ہفتہٕ دربندَس چھِ، سُہ چھُ ہیٚچھناوان پَتہٕ وَنان پانَے رہبرِ کاملہِ۔ کَتہِ کیٛاہ چھُ کَرُن، کیٛاہ نہٕ چھُ کَرُن۔ سُہ چھُنہٕ یِوان یَتھ پٮ۪ٹھ وَننہٕ کینٛہہ۔ چلو، وۄنۍ تۄہہِ ہوتا ہے، میٖڈیاہَس کینٛہہ چھُنہٕ پَرواے۔ اچھا، یہِ وَن تہٕ حظ مےٚ، تۄہہِ ووٚنوُ ملکوٗت۔ ملکوٗت، جبروٗت، ناسوٗت، ہاہوٗت، لاہوٗت، کیٛاہ یہِ ملکوٗت چھا پانسٕے سۭتۍ آسان؟ پانَس نٮ۪بر چھُنہٕ اِنسانَس تیٚلہِ کِہیٖنۍ۔ اچھا، گوٚو ملکوٗت پَننُے وجوٗد چھُ سرٕ کَرُن۔ ملکوٗت چھُ پانسٕے آسان۔ بِلکُل، پَننُے وجوٗد چھُ کَرُن سرٕ۔ تہٕ اِشارنٕے منٛز تھوڑا بہت کَتہِ چھِ یہِ ملکوٗت؟ ہا، کیٛاہ وَنَے؟ أسۍ چھِ وٕنکیٚس ناسوٗتَس منٛز سٲری۔ بے شک، ناسوٗت۔ أسۍ چھِ سٲری ناسوٗت۔ ییٚلہِ رہبر کٲمِل چھُ أمِس یہِ وَتھ ہاوان، ڈایریکشن دِوان، پَتہٕ چھُ اَمہِ ناسوٗت منٛز نیٖرِتھ آسان ہور ملکوٗتَس۔ صفت چھِ، ملکٕے بَنہِ نہٕ یہِ کینٛہہ، نہ حظ، نہ۔ لیکن ملکوٗتی صفت چھِ أمِس منٛز یِوان۔ حٲصِل گژھان۔ مگر سُہ چھُ ہُمہِ تعلیٖمہِ سۭتۍ یِوان، ہُمہِ سبقہٕ سۭتۍ۔ پایبنٛد سۭتۍ۔ تعلیٖم سۭتۍ۔ پَتہٕ ییٚلہِ تہِ چھُس گژھان پَتہٕ، سُہ مُقام چھُس گژھان تۄہہِ۔ پَتہٕ چھُس دَپان، پَکھ سا نیر اَمہِ منٛز نٮ۪بر۔ ہاں؟ ناسوٗت درٛاکھ ملکوٗتَس، ملکوٗتہٕ نیر، وَلہٕ سا وۄنۍ ہاوِ بہٕ ژےٚ جبروٗت کَتھ چھِ وَنان۔ ژٕ آو جبروٗتَس۔ بے شک۔ پَتہٕ ییٚلہِ یہِ مُقامَس چھُس تَگان، بہٕ چھُس وَنان، وَلہٕ بہٕ ہاوَے ژےٚ وۄنۍ بیٛاکھ۔ تٔرِم فِکرِ۔ پاے بہ پاے۔ پاے بہ پاے۔ پاے پاے۔ اچھا، اکثر چھُ آمُت ذِکِر کرنہٕ مقامِ محموٗد۔ مقامِ محموٗد، تاج چھُ عاشقس۔ تہٕ اَتھ مقامِ محموٗدس وٲتِتھ بیٚیہِ چھا کُنہِ جایہِ واتُن؟ ییٚلہِ مقامِ محموٗدس اِنسان ووت، یہِ چھُ اکھ مقام۔ یہِ چھُنہ مقام؟ مگر مقامِ محموٗدس واتان واتان چھُ أمِس واریاہ مٔنزِل پٮ۪وان، واریاہ مرحلہٕ پٮ۪وان کَرٕنۍ طے۔ پَتہٕ چھُ أمِس سورُے پانَس نِش۔ سورُے چھُ پانَس نِش۔ اَتہِ چھُنہٕ پَتہٕ نٮ۪بر کِہیٖنۍ۔ پانَس نٮ۪بر چھُنہٕ کِہیٖنۍ۔ بِلکُل۔ مگر ییٚلہِ أمِس یِم مُقام چھِ سَر گژھان، سَر چھِ کران۔ اَتھ ووٚن قرآنِ مجیٖدَن ووٚن، دوٚپُن، "من کان ھذہ اعمیٰ فہو آخرۃ فی اعمیٰ۔" یُس ییٚتہِ اعمیٰ روٗد، سُہ روٗد تَتہِ تہِ اعمیٰ۔ آخرتس منٛز تہِ۔ وٕچھ کَتھ کیٛاہ چھِ، یُس ییٚتہِ روٗد اعمیٰ، سُہ روٗد تَتہِ تہِ اعمیٰ۔ مگر نبی کریٖمو فرموو صلی اللہ علیہ وسلم حدیث مبارکس منٛز فرمووُکھ، یُس ییٚتہِ اعمیٰ آسہِ، قیامتس منٛز کرِ گۄڈٕ سُے خۄداے سُنٛد دیٖدار۔ یُس ییٚتہِ اعمیٰ آسہِ۔ یُس ییٚتہِ اعمیٰ آسہِ۔ مگر یہِ تَوَے چھُ تِلہٕ پوٚت پھساوُن پٮ۪وان۔ ییٚمہِ آیہِ کٔرِتھ، یہِ چھِنہ کَتھ، یہِ چھِنہ کَتھ۔ یہِ چھِ سٲرٕے کَتھٕے۔ تہٕ یُس وۄنۍ اعمیٰ چھُ، یہِ کُس اعمیٰ چھُ تیٚلہِ؟ نہ، یہِ چھُنہ، یہِ کُس اعمیٰ چھُ؟ یہِ گوٚو یِہوٚے۔ یہِ چھُ گاش دار اعمیٰ۔ آ، صحیح۔ گاش دار ٲسِتھ تہِ آسہِ اعمیٰ۔ گوٚو، تُہُنٛد وَننُک مقصد آو اَتہِ نَس، یِم ظٲہِر چشمہٕ چھِنہٕ تیٚلہِ اَتھ ضوٚرتھٕے لَگان۔ ظٲہِر چشمہٕ چھِ لَگان، اَسہِ کیٛازِ لَگان نہٕ؟ بہٕ چھُس نہ وٕچھان ژٕ، ژٕ چھُکھ نہ وٕچھان مےٚ۔ نہ حظ، ییٚلہِ وٕچھان بے شک بے ادبی معاف۔ ییٚلہِ اورٕ چھِ لایٹ، تیٚلہِ چھِ أسۍ وٕچھان۔ اگر اورٕ لایٹ آسہِ۔ ہُہ گٔے بیٛاکھ، یُس ژٕ وَنان چھُکھ نہ کَتھ، ہاں، سۄے، مےٚ ؤنۍ سۄے کَتھ۔ سُہ گٔے، تِم گٔے دِلچہِ چشمہٕ۔ تِم گٔے دِلچہِ چشمہٕ۔ ظٲہِر چشم چھُ لگان، دِل چشم۔ وَنان اوسُے ژےٚ ٲدۍ مام صٲبَن تھوٚو کَلہٕ بۄن کُن۔ آو مےٚ سمجھ۔ أچھ تھاون بنٛد۔ یِمَن سۭتۍ سُہ مُلاقات کٔرِتھ آو، تِم تہِ ٲسۍ درٛامٕتۍ، تٔمۍ کَتہِ کوٚر مُلاقات؟ سُہ کَتہِ آو؟ گوٚو تیٚلہِ چھِ دِل چشمہٕ گژھان بیدار سپدٕنۍ۔ بِلکُل۔ یِم چھا، گوٚو، یِم مطلب، یِم نۄم چشمہٕ چھِ اَسہِ ظٲہِری، نۄم چشمہٕ گژھن بدلٕنۍ۔ اچھا۔ کیٛازِ گژھن، کِتھ پٲٹھۍ گژھن یِم بدلٕنۍ؟ یوٚت کال أسۍ آسان چھِ رَزِ نٮ۪بر، یِتھ پٲٹھۍ یہِ چھُ گُپُن آسان، گُر چھُ آسان، اَسہِ چاروٲے چھُ آسان یَلہٕ۔ یہِ چھُ آسان آوارٕ۔ یَلہٕ۔ یہِ چھُ ہُتھ تہِ دِوان تھپھ، یَتھ تہِ دِوان تھپھ، یَتھ تہِ دِوان تھپھ، یَتھ تہِ۔ چھُنہ دِوان؟ بے شک حظ، بے شک۔ ییٚلہِ أمِس نۄختہٕ چھُ گژھان، وۄنۍ مہ دِیہِ تھپھ۔ نہ، بے شک۔ تھوو گٔنٛڈِتھ۔ گٔنٛڈِتھ۔ یہِ رحمت۔ گوٚو نۄختہٕ کَرُن، گوٚو ییٚلہِ نۄختہٕ گوٚو أمِس، أمِس چھِ پَتہٕ بدلان یِم چشمہٕ تہِ۔ اِنشاءاللہ۔ اِنشاءاللہ۔ أمۍ سٕنٛدِس قول فعلَس منٛز تہِ چھِ یِوان تبدیٖلی۔ بے شک۔ سٲرسٕے منٛز چھِ یِوان تبدیٖلی اِنشاءاللہ۔ مگر نۄختہٕ گژھِ گژھُن۔ گوٚو ییٚلہِ یِمَن چشمَن گاش آوُس، تہٕ پَتہٕ کیٛاہ بَنیو اورُک اِنسان تہٕ یورُک اِنسان؟ یہِ چھُ دیٖدار۔ ہر وقت دیٖدار۔ بے شک۔ نہ، وۄنۍ اَتہِ کیٛاہ بَنیو تیٚلہِ؟ ییٚلہِ تٔمۍ پَرزنوو سورُے، آ، سُہ چھُ ہر جایہِ منٛز، تیٚلہِ کیٛاہ بَنیو اَتہِ؟ تہِ چھُنہٕ وَنُن کینٛہہ۔ تہِ ہٮ۪کو نہٕ ؤنِتھ یَتھ پٮ۪ٹھ کِہیٖنۍ، ؤنِتھ یَتھ پٮ۪ٹھ۔ مےٚ کَتہِ، مےٚ ووٚن تۄہہِ، بوز، بوز، بوز۔ یہِ چھِ کَتھ، چھِ اِشارٕ، تیٚلہِ کیٛاہ بَنیو اَتہِ؟ کَتھ بوز، ییٚلہِ منصوٗر اوس زبردست ولی کامل۔ تھدِ پایُک ولی کامل اوس منصوٗر۔ یہِ چھُ سارنٕے پتہ، منصوٗر اوس تھدِ پایُک ولی کامل۔ تٔمۍ سٕنٛدٮ۪ن ؤرین اوس سُہ واز پران منصوٗر۔ سُہ اوس عٲلِم۔ مگر ییٚلہِ سُہ ہُتھ مقامس ووت، مسلہٕ گوٚو یہِ کھڑا، پتہٕ ییٚلہِ تٔمۍ کتھ ؤنۍ، تٔمۍ ووٚن پنُن بنُن۔ بے شک۔ تٔمۍ وَنیو سُہ پنُن بنُن۔ مگر عٲلمو مونُس نہٕ کینٛہہ۔ عٲلِم گٔے، یِم وٲتۍ مُفتیَن تام، یِم گٔے بادشاہَس تام۔ وٲژ کَتھ۔ لاسٹَس پٮ۪ٹھ دوٚپُکھ، أمِس کٔرِو سا کٲم، یہِ کھٲلِن سا دارَس، یہِ کٔرِن سا سنگسار۔ اچھا، اچھا۔ کھول عٲلمو، وقتہٕ کیو عٲلمو۔ عٲلمو۔ وقتہٕ کیو۔ وقتہٕ کیو عٲلمو۔ حالانکہِ منصوٗر اوس پَنُن بَنُن وَنان، سُہ اوس نہٕ وَنان بیٚیہِ کینٛہہ، سُہ اوس وَنان پَنُن بَنُن۔ یِتھ پٲٹھۍ نۄم چھِ سٲنۍ صوٗفی شٲعر چھِنہ وَنان، یِم تھدِ پایِکۍ سٲنۍ شٲعر چھِ، یِمو چھِ بٔنِتھ کَتھ ؤنمٕژ۔ یِمو چھِ ؤنمٕژ بٔنِتھ کَتھ۔ تِتھَے پٲٹھۍ اوس وَنان سُہ پَنُن بَنُن۔ ہُمو کیٛاہ لگٲو ایلیگیشن؟ أمۍ حظ ووٚن یِتھ پٲٹھۍ۔ پَتہٕ دوٚپُکھ، نِیِو سا فِلحال جیل۔ ہاں۔ گۄڈٕ نِیِو سا یہِ۔ جیل۔ ییٚلہِ جیل نیوٗکھ، تَتہِ یِم قٲدی ٲسۍ، تَتہِ ٲسۍ 400 تَمہِ ساتہٕ۔ 400 گوٚو سارنٕے شکلہِ منصوٗر۔ اچھا، اچھا۔ وۄنۍ کٔمِس رَٹَن؟ یوٗت اوس اللہ تعالیٰ سُنٛد سُہ محبت تہٕ مَس تہٕ رٔلِتھ۔ تَتہِ گٔے أمۍ سٕنٛزٕے شکل سارنٕے۔ وۄنۍ کٔمِس رَٹَن؟ پَتہٕ گٔے پریشان، دوٚپُکھ، وۄنۍ کُس رَٹون أسۍ ییٚتہِ؟ تیٚلہِ بَنے یِم 400 منصوٗر۔ گٔے نہ سٲری۔ وۄنۍ کُس رَٹون أسۍ ییٚتہِ؟ وۄنۍ کُس رَٹون؟ ٲخرَس پَتہٕ دوٚپنَکھ تٔمۍ، ہے وَلہ بہٕ وَنو۔ ہے ہے، تٔمۍ پوٚر اللہ۔ یُتھُے پوٚر۔ یا ہُم گٔے پننہِ شکلہِ منٛز واپس، یا پننہِ شکلہِ منٛز۔ بہٕ حظ چھُس پٔکِو کیٛاہ چھُ کرُن۔ پَتہٕ آو تٔمِس پَنُن پیٖر تہِ نصیحت کَرنہِ۔ تٔمۍ ووٚن پنٛنِس پیٖرَس پَتہٕ، دوٚپنَس، "یوٚت بہٕ ووتُس، توٚت چھُکھ ژٕ واتنٕے۔ مےٚ کیٛاہ گژھِ وۄنۍ چانہِ نصیحت سۭتۍ؟ کینٛہہ۔ مٲرنم، لٲجنم کنہِ، زٲلنم، یہِ خۄش کَرٮ۪کھ تہِ کَرِ۔ واپس پھیرُن نہ چھُ محال۔" واپس پھیرُن چھُ۔ پَنُن طٲلب آس، بوے، پیٚو بوے۔ تٔمۍ تہِ کَریمَس، دوٚپمَس، "ہتا ژٕ کیٛاہ وَنَکھ مےٚ؟ کیٛاہ وَنَے ژٕ؟ مےٚ ما وَنُن؟ یہِ کَر تہِ۔" خبر یہِ کَتھ پٮ۪ٹھ ووٚن مےٚ۔ ہاں، یہِ ہسا شمس صٲب تہِ چھُ أکِس جایہِ وَنان، کیٛاہ چھِ اَتھ وَنان، بہٕ کُس گوس، بہٕ چھُس بے بس، ہاے ویس مُشتاق گوس تَس۔ تہٕ پَتہٕ چھِ أکِس جایہِ سُہ اَتہِ نَس، حالِ منصوٗر گوم بدنَس، ہاے ویس مُشتاق چھُس گوٚمُت تَس۔ تہٕ گوٚو، اَتہِ نَس درٛاے نا ہۄے کَتھ، ہۄے کَتھ، اَتہِ کیٛاہ بَنیو تیٚلہِ؟ ہُمۍ تہِ ووٚن، دوٚپُن، حالِ منصوٗر چھُم بَنیومُت یَتھ تَمے، تالہِ پٮ۪ٹھ چھُم شرٲچی تلوار مے۔ ہاں، ہاں۔ وَلہٕ عشقو کیٛاہ چھُ دِلدار۔ اچھا، چلو، شُکُر، شُکُر رۄبَس کُن، تۄہہِ دیُتوُ مُلاقات پَنُن، سٮ۪ٹھاہ قۭمتی ٹایم دیُتوُ تۄہہِ اَسہِ کُن، سٮ۪ٹھاہ لطف لوٚگ تۄہہِ سۭتۍ کَتھ کَرنَس، سٮ۪ٹھاہ مَزٕ لوٚگ، کیٛازِ دِل گوٚو مطمئن۔ واریاہَن کٔرۍ اِنٹروِو، واریاہَن سۭتۍ کٔر کَتھ باتھ، واریاہَن سۭتۍ کوٚر۔ تہٕ مَزَے مَزٕ، تہٕ یَژھان لوٚگ زیادَے۔ تہٕ وۄنۍ کٔرۍتو سانہِ خٲطرٕ دُعا، یُس اَسہِ قبوٗل گژھِ ہے۔ پروردگارا، سٲنۍ یہِ محفل کر قبوٗل، آمین۔ سٲنۍ یہِ مجلس تہِ کر تہٕ قبوٗل۔ آمین۔ پروردگارا، اگر اَتھ منٛز اَسہِ وننَس دپنَس منٛز زیرِ زبرِ منٛز فرق آسہِ گٔمٕژ، پروردگارا، تَتھ دِزِ اَسہِ معٲفی۔ آمین۔ بیٚیہِ تِمن سامعیٖنن تہِ چھِ أسۍ وَنان، اگر کُنہِ جایہِ آسہِ گٔمٕژ، اِنسان چھُ بشر، آمین۔ تہٕ لہذا اَسہِ کٔرۍزیو درگُزر۔ أسۍ چھِ طٲلبِ علم، نہ کہِ أسۍ چھِ عٲلم، طٲلبِ علم چھِ أسۍ تہِ اَمہِ راہِ نبی۔ لہذا اگر اَسہِ کُنہِ جایہِ آسہِ گٔمٕژ کَتھِ منٛز ہیرا پھیری، تَتھ گژھِ کَرُن درگُزر، کوتاہی آسہِ گٔمٕژ۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. السلام عليكم. وعليكم السلام.